السلام علیکم ناظرین، تُہۍ سٲری ٲسِو مےٚ زانان، میون ناو چھُ مہراج دیٖن، بہٕ چھُس یار بوڈ ڈنگی بچا روزان. آز ہاوو أسۍ تۄہہِ یتھ مکانس انٛدر کۭژاہ کٲم کٔر اسہِ. یہِ وٕچھو تُہۍ باتھ روٗم، یہِ آسہِ تۄہہِ ییٚمہِ برٛونٛٹھ تہِ پیجس پٮ۪ٹھ وٕچھمُت، تہٕ وۄنۍ آز ہاوو أسۍ نیہِ سر. آز چھِ اسہِ سٲلِم کٲم ہاوو أسۍ تۄہہِ، آز اسہِ کۭژاہ کٲم کٔر ییٚتہِ. تہٕ وۄنۍ ہایہِ تۄہہِ میون کیمرا مین، یہِ ہایہِ تۄہہِ آرام سان کٲم. وٕچھِو تُہۍ باتھ روٗمس کیُتھ ڈِزاین چھُ گوٚمُت. لیزر لیول آسہِ برابر، کانٛہہ چیٖز آسہِ نہٕ اورٕ یور. یُس بہٕ وَنان چھُس فُل ٹایل کارنل ٹُو کارنل، سُہ تہِ آسہِ برابر. اپوزِٹ طرفہٕ آسہِ پیٖس، سُہ تہِ آسہِ برابر. فٕلور وٕچھو، یتھ چھِ اَسہِ گریٹِنٛگ لاک لگومُت، یتھ چھِ وَنان چک وال گریٹِنٛگ لاک، یا وَنو نان رِٹٲرٕن وال گریٹِنٛگ لاک. بیٚیہِ وٕچھو کَموڈ، اتھ چھِ اَسہِ پٮ۪ٹھ ٹاپس لگومُت فُل باڈی گرینایٹ، سایڈس لگو اَسہِ ہاے گِلاسی گرینایٹ بلیک. اتھ یہِ وٕچھو تُہۍ آرام سان. ییٚتٮ۪تھ تہِ آسہِ اَسہِ، یَتھ چھِ اَسہِ فُل لگومُت سیوٚدُے ماربل، تَتھ چھِ اَسہِ مولڈِنٛگ کٔرمٕژ. بۄن کَنۍ وٕچھو تُہۍ آرام سان یَتھ کیٛاہ چھِ اَسہِ لگومُت، یہِ ڈبل پتامَس منٛز گرینایٹ، تاکہِ اگر سٲنِس چھان بٲیِس کُنہِ ساتہٕ دروازٕ ژھوٚٹ زیوٗٹھ گژھِ تہٕ تٔمِس چھِ اَتھ اوپشَنٕے، تٔمِس چھِنہٕ ٹٮ۪نشَن کینٛہہ. وۄنۍ ہاوو أسۍ تۄہہِ بیٛاکھ باتھ روٗم. یہِ چھُ بیٛاکھ باتھ روٗم، یہِ وٕچھو تُہۍ آرام سان یہِ بیٛاکھ باتھ روٗم تہِ. یَتھ تہِ چھِ اَسہِ یِتھٕے پٲٹھۍ کَموڈ لگومُت، فُل باڈی گرینایٹ، سایڈَس ہاے گِلاسی. تہٕ یَتھ منٛز تہِ بَنوو اَسہِ سۄ چیٖز یُس کارنل شیلف ہٹاونہٕ موٗجوٗب چھُ. سُہ آسہِ ہر کُنہِ باتھ روٗمَس وٕچھو تُہۍ، یہِ چیٖز آسہِ اَسہِ بَنومُت تاکہِ کارنل شیلف پیٚیہِ نہٕ لگاوُن کینٛہہ. اَکثر سانٮ۪ن پَلمبَر والٮ۪ن کارنلَس پٮ۪ٹھ پَتہٕ ٹایلَس کرٛیک گژھان، کیٛاہ یَتھ گژھِ نہٕ سۄ چیٖز کینٛہہ. تِمَن چھِ آسان بِٹٕچ کَمزوٗری، اَتھ چھِ لَگان کور بِٹ، تِمَن نِش سارنِیَن نِش چھِنہٕ سُہ آسان ایویبٕل کینٛہہ. تمہِ موٗجوٗب بَنوو یہِ ہر کُنہِ باتھ روٗمَس. بیٚیہِ ٲسۍ تُہۍ سونٛچان ایٚگزاس فین کَتہِ چھُ باتھ روٗمَس. ایٚگزاس فین چھُ ہُتھ فال سیٖلِنٛگ پٮ۪ٹھ ٹاپَس، یی نہٕ تۄہہِ اَتھِ کینٛہہ، سُہ چھُ ہُتھ ژھایہِ، یی نہٕ اَتھِ کینٛہہ. یہِ چھُ ہُتھ منٛز پٔتمہِ اَنٛد لگومُت اَسہِ چھَتَس منٛز ایٚگزاس فین. تہٕ یہِ تہِ وٕچھِو تُہۍ باتھ روٗم آرام سان، یہِ کیٛاہ چھُ اَسہِ کُس ڈِزایِن چھُ کوٚرمُت. لیولہِ آسہِ نہٕ سانہِ فرق. ایٚفاکسی وٕچھِو تُہۍ، برابر آسہِ ٹاپَس پٮ۪ٹھ، سُہ کھۄردورا ایٚفاکسی آسہِ نہٕ کینٛہہ یُس تُہۍ اَکثر وٕچھان چھُو. ییٚتہِ تہِ آسہِ اَسہِ یہِ ڈَبٕل ڈَبٕل پَتام بَنومُت، یہِ وٕچھِو تُہۍ آرام سان، ڈَبٕل پَتام آسہِ ییٚتہِ تہِ. یہِ وٕچھِو تُہۍ، یہِ چھُ بیٛاکھ باتھ روٗم. یَتھ تہِ چھِ یِتھٕے پٲٹھۍ اَسہِ یُس سپیس وَنان چھِ أسۍ، اَکثر چھِ أڑۍ وۄستہٕ کَران فون ہے اَسہِ چھَنہٕ رَلان کینٛہہ. یہِ چھِ تیٚلی سُپیس رَلان ییٚلہِ ییٚمہِ جایہِ اَسہِ فُل ٹایل آسہِ سِٹاٹ، اورٕ آسہِ فُل ٹایل، اَپوزِٹ سایڈ آسہِ یِتھٕے پٲٹھۍ پیٖس، تیٚلہِ چھِ یہِ رَلان. یِتھ پٲٹھۍ چھِنہٕ یہِ رَلان کینٛہہ. یَتھ وٕچھِو تُہۍ، یَتھ آسہِ یِمَن تہِ برابر ہُتھ دیوارَس سۭتۍ برابر رَلٲیِتھ سُپیس، یَتھ دیوارَس پٮ۪ٹھ آسہِ ہُتھ دیوارَس سۭتۍ فٕلور گرٛاوُنٛڈ مٔنٛزۍ سُپیس برابر رَلٲیِتھ، سُہ طرفہٕ دِمہٕ بہٕ سُپیس رَلٲیِتھ. یہِ سُپیس کِتھ کٔنۍ چھِ رَلان؟ ییٚلہِ ییٚمہِ اَنٛدٕ آسہِ پیٖس لگومُت، یِہوٚے پیٖس گژھِ اَسہِ اَپوزِٹ دیوارَس تہِ یُن یہِ پیٖس. یہِ گژھِ دۄنوَے اَنٛدو برابر یُن، تیٚلہِ ہیٚکہِ یہِ سُپیس رٔلِتھ. اگر اَکہِ اَنٛد پیٖس آسہِ، اَکہِ اَنٛد آسہِ فُل ٹایل، تَتھ سۭتۍ ہیٚکہِ نہٕ رٔلِتھ کینٛہہ. وٕچھتو تُہۍ یہِ باتھ روٗم کیُتھ ڈِزایِن چھُ گوٚمُت. یَتھ منٛز تہِ آسہِ اَسہِ یہِ چیٖز بَنومُت تاکہِ سامان باتھ روٗمُک روزِ یَتھ پٮ۪ٹھ، کارنَر شیلف پیٚیہِ نہٕ لگاوُن کینٛہہ. یہِ آسہِ ہر کُنہِ باتھ روٗمَس. ییٚتہِ تہِ آسہِ پَتہٕ برابر. اگر سٲنِس چھان بٲیِس دروازٕ ژھوٚٹ زیوٗٹھ گژھِ، سُہ ہیٚکِو تُہۍ آرام سان وٕچھِتھ. ییٚتہِ تہِ چھِ اَسہِ فُل باڈی آسہِ ییٚتہِ کَموڈَس لَگٲیِتھ گرینایٹ. سُپر ہاے گِلاسی آسہِ ییٚتہِ تہِ سایڈ. یَتھ آسہِ مگر گرٛیٹِنٛگ لاک بَدَل ٹایپ، یَتھ چھِ اَسہِ ٹایل ڈَکَن لَگومُت. وۄنۍ ہاوو أسۍ تۄہہِ اَمہِ پَتہٕ بیٛاکھ باتھ روٗم. ڈِگی منٛز تھٲے زِ. یہِ چھُ یہِ چھُنہٕ جانسَن ٹایل کینٛہہ، یہِ چھُ نِو سیرا ٹایل. یِم تۄہہِ ییٚمہِ برونٛٹھ وٕچھو تِم چھِ جانسَن، یہِ چھُ نِو سیرا ٹایل. ییٚتہِ چھُ اَسہِ کوٚرمُت سِپاکلر گولڈ ایٚفاکسی. یہِ وٕچھو ییٚتہِ آسہِ برابر یِمن فُل ٹایل، یِمن تہِ آسہِ فُل ٹایل برابر، دۄنوَے سایڈن آسہِ فُل ٹایل.
اتھ صورتس منٛز چھِ ہٮ۪کان سۄ پرٛیفر لیتھ. ییٚتہِ وٕچھو تُہۍ یہِ کیُتھ ڈِزاین چھُ گوٚمُت باتھروٗم, لیول فرق ما آسہِ, کانٛہہ چیٖز ما آسہِ, کُنہِ سایڈٕ آسہِ نہٕ کانٛہہ چیٖز. تہٕ یتھ لگوو اَسہِ تھوڑا گرینایٹ اپوزِٹ ٹایپ, یہِ چھُ سُپر ہاے گِلاس, یہِ فُل باڈی گرینایٹ. یہِ ہیٚکِو تُہۍ وٕچھِتھ مولڈِنٛگ ییٚمِچ کیاہ چھِ گژھان, سپیشل مولڈِنٛگ چھِ یتھ گژھان. البتہ فال سیٖلِنٛگ چھِ یتھ وٕنۍ اَڈلہِ جایہِ, بیٚیہِ چھِ وال ہنٛگن جاین اَسہِ ٹایل لگانٕے, یِم لگاوو أسۍ پَتہٕ یِتھ پٲٹھۍ وال ہنٛگ یی, کیازِ یَتھ چھِ اَسہِ بولٹن ہُنٛد آپشن یِوان, بولٹ تھاوو أسۍ سایزٕ برابر لگٲیِتھ. اَتھ ییٚتہِ تہِ آسہِ اَسہِ لگومُت یہِ ڈبل پَتان, یہِ ہیٚکِو تُہۍ وٕچھِتھ. بیٚکِس کٲرۍگرَس خٲطرٕ آسہِ نہٕ کیٚنٛہہ پریشٲنی, تٔمِس خٲطرٕ آسہِ آسٲیِش کٔرِتھ. یہِ وٕچھِو تُہۍ, یہِ آرٕک کٔڑ مےٚ یَتھ ویسٹیج گرینایٹہِ منٛز, ویسٹیج گرینایٹ. یہِ وٕچھِو اَتھ تہِ چھِ مولڈِنٛگ کٔرِتھ, بٕتھِ لگو مےٚ اَتھ بٕلیک سُپر ہاے گِلاسی, پٮ۪ٹھ لگو مےٚ اَتھ میٹ ٹایپ فُل باڈی.